میون ناو عمر بشیر عمر صٲب کٔمۍ سُنٛد چھُ یہِ پیوٚمُت یہِ کر پیوٚو مےٚ چھنہٕ پتہ کینٛہہ حظ بہٕ اوسُس راتھ حظ یوٗجؤلی اسہِ چھِ وٕنکیٚن آسان ییٚمہِ موٗجوٗب اسہِ ٹرانسپیرنسی موٗجوٗب دارِ کٔڑِتھ حظ تٔمۍ مےٚ ٲس دارِ تھٲمژٕ دۄنوے حظ کٔڑِتھ یتھ چھِ ہینڈل حظ دارِ آسان یہِ ٲس أتھۍ منٛزٕے ٹٔنگِتھ حظ یُتھُے بہٕ گرٕ ووتُس مےٚ وٕچھ گرِ حظ یِم اچھا مےٚ چھنہٕ پاے کہِ یہِ کٔمۍ سٕنٛز چھِ حظ پتہٕ کٔرو تۄہہِ کوٗشِش کٲنٛسہِ واتناونہٕ خٲطرٕ بہٕ اوسُس ڈایریکٹ تۄہہِ نِش حظ مےٚ کَرے سُہ پٮ۪ٹھ کَرے مےٚ واریاہن سۭتۍ کَنٹیکٹ کَرنٕچ کوٗشِش مگر گوٚو نہٕ کینٛہہ حظ بہٕ اوسُس وۄنۍ پرٛیس کالنی منٛز ییٚتی تقریٖبن کۭتِس آسہِ یہِ مال کۭتِس آسہِ خۄدا زانن بہتر مےٚ چھُنہٕ اَمیُک بیٚیہِ کیاہ کیاہ چھُس بیٚیہِ کیاہ چھُ یَتھ منٛز حظ بیٚیہِ ییٚتھی ژور پاوُچ مگر تِم چھِ ریپرس منٛز حظ ؤلِتھ ریپرس منٛز بیٚیہِ ژور پاوُچ چھِ ییٚتی بیٚیہِ یِم زٕ تہٕ ژور شےٚ چھِ ٹوٹل حظ یِمن مگر یِمن چھِ سپیسِفِکیشن حظ یِمن چھِ الگ الگ ناو حظ لیکھِتھ کوڈ لیوٚکھمُت تٔمۍ کیاہ تھوٚمُت یُس مےٚ سُہ وَنہِ حظ بہٕ دِمہٕ تٔمِس یِم واپَس حظ جس بھی شخص کو یہ جوری گر گئی ہو یا گم گئی ہو چاہے وہ کشمیری ہو چاہے وہ کوئی ٹوٗرِسٹ ہو آپ براہ کرم اِن نمبراتن پر فون کرے تُہۍ ؤنِو پنُن نمبرات تہٕ بیٚیہِ تُہۍ روزان کَتہِ چھُ تاکہِ تور تام واتہِ ٹھیٖک حظ میون فون نمبر چھُ 7006002278 7006002278 بہٕ چھُس روزان حظ پادشاہی باغ سرینگر اچھا تُہۍ چھُو آٹو کٲمٕے اہن حظ بہٕ چھُس آٹو چلاوان حظ